السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون یُس موضوع چھُ، سُہ چھُ کرٛاوُت۔ کرٛاوُت کیٛاہ گوٚو؟ کرٛاوُت گوٚو ؤرٕب۔ تہٕ اُردو پٲٹھۍ چھِ اَتھ وَنان فعل۔ یعنی کہِ یہِ کرٛاوُت یُس چھُ، یہِ چھُ کران کانٛہہ کٲم ظٲہِر، کانٛہہ کٲم کران ظٲہِر۔ یعنی یُس تہِ أسۍ کٲم کرو، یَتھ منٛز تہِ کانٛہہ حرکت یی، تَتھ چھِ وَنان کرٛاوُت، یعنی ؤرٕب، تہٕ اُردو پٲٹھۍ چھِ وَنان فعل۔ تہٕ وۄنۍ چھُ اَسہِ سوال سون چھُ کہِ یہِ جملہٕ چھُ بۄنہٕ کَنہِ دِتھ، تِمو جملو منٛز چھِ اَسہِ ژارٕنۍ کرٛاوُل، کرٛاوٕتۍ تہٕ کرٛامٕتۍ الگ الگ۔ کرٛاوُل کیٛاہ گوٚو؟ فی الحال چھُ تۄہہِ یہِ، اَمہِ خٲطرٕ چھُ مےٚ آلریڈی، اَمہِ خٲطرٕ بَناو بہٕ آلریڈی ویٖڈیو، کرٛاوُت پَرناو بہٕ تَتھ منٛز، ڈِٹیلَن پَرناو بہٕ۔ فی الحال چھُو تۄہہِ یہِ پنٛنِس سبق چھُو تۄہہِ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارتہٕ، تَمہِ کِس کوسچن نمبر ژوٗرِم یُس چھُو تۄہہِ، تَتھ منٛز چھُ گرٛامرُک کوسچن، یِمو جملو منٛز ژٲرِو کرٛاوٕتۍ، کرٛاوٕلۍ، کرٛاوٕتۍ تہٕ کرٛامٕتۍ الگ الگ۔ کرٛاوٕلۍ، کرٛاوٕتۍ تہٕ کرٛامٕتۍ الگ الگ۔ کرٛاوُل، کرٛاوُل کیٛاہ سا گوٚو؟ کرٛاوُل گوٚو سبجکٹ۔ کیٛاہ گوٚو؟ سبجکٹ، کرٛاوُل۔ کرٛامُت چھِ وَنان، کرٛامُت چھِ وَنان، کرٛامُت، یہِ کیٛاہ سا گوٚو؟ اوبجکٹ۔ تہٕ کرٛاوُت گوٚو ؤرٕب، کرٛاوُت گوٚو ؤرٕب۔ سبجکٹ کیٛاہ گوٚو؟ سبجکٹ گوٚو مثال کے طور پر، سُہ چھُ ژوٗنٛٹھ کھٮ۪وان۔ سُہ یُس چھُ، سُہ چھُ کٲم کران۔ کیٛاہ کٲم چھُ کران؟ سُہ چھُ کھٮ۪وان ژوٗنٛٹھ کھٮ۪نٕچ کٲم۔ یعنی سُہ گوٚو تیٚلہِ کرٛاوُل، یعنی سُہ گوٚو تیٚلہِ سبجکٹ۔ سبجکٹ چھِ وَنان کٲم کرن وٲلِس۔ ژوٗنٛٹھ چھِ یِوان کھٮ۪نہٕ، یعنی ژوٗنٛٹھِس پٮ۪ٹھ چھِ گژھان، ژوٗنٛٹھ گوٚو اَمبُر۔ ژوٗنٛٹھِس پٮ۪ٹھ، ژوٗنٛٹھ یُس چھُ، اَتھ پٮ۪ٹھ چھِ گژھان کٲم۔ تیٚلہِ کیٛاہ سا گوٚو یہِ؟ تیٚلہِ گوٚو یہِ اوبجکٹ، یعنی یہِ گوٚو کرٛامُت۔ چھُ یُس چھُ، چھُ گوٚو ڈکھراوُت، یعنی آکزِلری یا ؤرٕب یا ہیلپِنٛگ ؤرٕب یَتھ تُہۍ وَنان تہِ چھِو۔ أسۍ چھِ پاس گژھنہٕ خٲطرٕ محنت کران۔ أسۍ یُس چھُ، أسۍ چھِ سبجکٹ، یعنی کٲم کٕم چھِ کران؟ أسۍ چھِ کران سبجکٹ کٲم۔ تہٕ کرٛاوُل چھُ کیٛاہ گوٚو؟ ڈکھراوُت، یعنی کہِ ہیلپِنٛگ ؤرٕب۔ پاس گژھنہٕ کَمہِ خٲطرٕ، کَتھ پٮ۪ٹھ چھِ أسۍ کران کٲم؟ پاس گژھنَس پٮ۪ٹھ، پاس گژھنَس پٮ۪ٹھ۔ یعنی پاس کیٛاہ گوٚو تیٚلہِ؟ پاس چھُ اوبجکٹ، یعنی کرٛامُت۔ تہٕ کران کیٛاہ گٔے؟ محنت۔ کران کیٛاہ گٔے؟ کران کیٛاہ، یعنی کُس کیٛاہ چھِ أسۍ کران؟ کران چھِ أسۍ۔ کیٛاہ کٲم کران چھِ أسۍ؟ محنت چھِ أسۍ کران۔ کیٛاہ چھِ کران أسۍ؟ محنت کران۔ کَمہِ خٲطرٕ چھِ کران؟ پاس گژھنہٕ خٲطرٕ محنت کران۔ یعنی أسۍ یُس چھُ، یہِ کیٛاہ سا چھُ؟ کرٛاوُل، یعنی کہِ سبجکٹ چھِ أسۍ، کٲم کرن وٲلۍ۔ پاس کیٛاہ گٔے؟ اَتھ پٮ۪ٹھ چھِ کٲم یِوان کرنہٕ، یعنی پاس گژھنہٕ خٲطرٕ چھِ یِوان محنت کرنہٕ، تیٚلہِ کیٛاہ سا گوٚو یہِ؟ اوبجکٹ۔ تہٕ کران یُس چھُ، یہِ چھُ کٲم، یعنی کہِ یہِ گوٚو تیٚلہِ کرٛاوُت، یعنی کہِ ؤرٕب۔ آپہٕ چھَس شُرٮ۪ن ہٕنٛدۍ پَلو چھَلان۔ وٕچھ، آپہٕ یُس چھُ، کٲم کرن واجہِ چھِ یَتھ منٛز آپہٕ۔ آپہٕ چھِ وَنان أسۍ زِٹھِس کٲنٛسہِ، ماجہِ وَنان، یا کٲنٛسہِ تہِ ہٮ۪کو أسۍ ؤنِتھ۔ تہٕ آپہٕ چھِ شُرٮ۪ن ہٕنٛدۍ پَلو چھَلان۔ آپہٕ کیٛاہ چھِ؟ سبجکٹ، یعنی کٲم کرن واجہِ۔ پَلو کیٛاہ چھِ؟ کٲم کَتھ پٮ۪ٹھ چھِ گژھان؟ کیٛاہ چھِ یِوان کرنہٕ؟ پَلو چھِ یِوان چھَلنہٕ، پَلو چھِ یِوان چھَلنہٕ۔ پَلو کیٛاہ گٔے تیٚلہِ؟ پَلو گٔے اوبجکٹ۔ چھَلان کیٛاہ گٔے؟ ؤرٕب۔ ژٕ چھُکھ سبق پَران۔ ژٕ یُس چھُ، ژٕ چھُکھ کرٛاوُل، یعنی کٲم کُس چھُ کران؟ ژٕ۔ سبق کَتھ پٮ۪ٹھ چھِ گژھان کٲم؟ سبقَس پٮ۪ٹھ چھِ گژھان کٲم۔ تہٕ پَران، پَرنٕچ کٲم گژھان۔ سٕژ چھُ سٲنۍ پَلو سُوان۔ سٕژ کیٛاہ چھُ؟ کٲم کُس چھُ کران؟ سٕژ۔ کِمَن پٮ۪ٹھ چھِ گژھان کٲم؟ پَلوَن پٮ۪ٹھ۔ کیٛاہ چھِ کران؟ سُوان۔ سُوان کیٛاہ گوٚو؟ کرٛاوُت۔ چھان چھِ دِلپَچہِ رَن دِوان۔ چھان کیٛاہ چھِ؟ کرٛاوُل۔ دِلپَچہِ کیٛاہ چھِ؟ کِمَن پٮ۪ٹھ چھِ کٲم گژھان؟ کرٛامُت، یعنی اوبجکٹ۔ دِوان کیٛاہ چھِ؟ رَن دِوان، یعنی کُس کٲم کران چھِ؟ رَن دِنٕچ کٲم چھِ کران۔ تیٚلہِ گوٚو یہِ کرٛاوُت۔ پَتہٕ چھِ وٲحد جمع آفت، آفژ، عمارت، عمارژٕ، فطارت، فطارژ، خصلت، خلژٕ، خصلژ، عظمت، عظمژ۔ تہٕ اُمید چھِ کہِ تۄہہِ آسیو سَمجھَس منٛز آمُت۔ اَمہِ خٲطرٕ بَناوو أسۍ بیٛاکھ ویٖڈیو تہِ، یَتھ منٛز تۄہہِ بہٕ ڈِٹیلَن کیٛاہ پَرناوو، کرٛاوُت کیٛاہ گوٚو۔